کیٛاہ چھُو تۄہہِ باسان کہِ یُس پرٛون وقت اوس تَتھ منٛز آسہٕ سانہِ ماجہِ بیٚنہِ سٲنۍ بُزرگ یِم ٲسۍ آسان تِم ٲسۍ یَتھ یِنٛدرَس پٮ۪ٹھ کٲم کَران تہٕ آز کیٛاہ چھُو تۄہہِ چینٛج باسان کۭژاہ چینٛج آیہِ اَتھ پرٛٲنِس یِنٛدرَس تہٕ یُس یہِ نوٚو ماڈٲرٕن چَرکھا چھُ آمُت اَتھ منٛز کیٛاہ چھُو تۄہہِ باسان اَتھ منٛز آسہِ زٔمیٖن تہٕ آسمان فرق دوٚیِم ؤنۍ تُہۍ کِتھ پٲٹھۍ یُس اَسہِ ماجہِ سانہِ آسہٕ فامبہٕ کَتان یِنٛدرَس پٮ۪ٹھ سُہ اوس آسان بِہِتھ تَتھ پٮ۪ٹھ اوس گژھان وۄتھنَس بیٚہنَس منٛز تکلیٖف تَتھ پٮ۪ٹھ اوس نہٕ اِنسان واش ہٮ۪کان کٔرِتھ زنٛگَے وَنٛگَن کِہیٖنۍ وۄنۍ البتہ تَمہِ پَتہٕ آو یہِ ماڈٲرٕن چَرکھٕ یَتھ چھُ واریاہ فٲیدٕ وۄتھنَس بیٚہنَس منٛز تہِ شُرِس سۭتۍ تہِ ہٮ۪کو گِنٛدِتھ اورٕ یورٕ تہِ ہٮ۪کو کٔرِتھ زیادٕ چھُنہٕ یَتھ سختی کِہیٖنۍ یَتھ چھُ آرامٕے آرام تُہُنٛد مطلب چھا یہِ کہِ یُس پرٛون یُس یِنٛدٕر اوس پرٛانہِ زَمانُک تہٕ یُس یہِ نوٚو ماڈٲرٕن چَرکھا چھُ آمُت یُس یہِ یِنٛدٕر چھُ اَتھ پٮ۪ٹھ چھا تۄہہِ کٲم تہِ زیادٕ نیران ہُمہِ نٮ۪سبَت چھِ زیادٕ نیران یُس بِہِتھ یِنٛدٕر اوس تَمہِ نٮ۪سبَت چھِ زیادٕ کٲم نیران تَتھ ٲس نیران ییٖژاہ کٲم نیرِ نہٕ تَتھ کیٚنٛہہ ییٖژاہ یَتھ ماڈٲرٕن چَرکھَس چھُ نیران تہٕ کوتاہ وقت ووتوٕ تُہۍ حظ یہِ یِنٛدٕر کٲم کَران مےٚ ووت واریاہ کال کَران مگر یَتھ پٮ۪ٹھ گٔے مےٚ 5-6 ؤری کَران یَتھ یِنٛدرَس پٮ۪ٹھ یعنی یہِ درٛاو سٹاٹکی منٛزٕے آیہِ أسۍ یور تہٕ اَسہِ دِتُکھ یہِ چَرکھٕ اَسہِ کٔر 15 دۄہَن ہٕنٛز ٹرٛینِنٛگ پَتہٕ دیُتُکھ اَسہِ یِنٛدٕر گَرٕ تہٕ أسۍ کَرو اَسہِ لٔج گَرٕ پٮ۪ٹھ کٲم کَرٕنۍ شُکُر اللہ تعالیٰ کُن کوٗتاہ فٲیدٕ چھُ مِلان یِم زَنان چھِ تِمَن چھِ گَرِ بِہِتھ چھِ تِم آز یُس تُہۍ وَنان چھِ تِمَن دِتِکھ یہِ ماڈٲرٕن یِنٛدٕر واریاہ واریاہ فٲیدٕ واریاہ فٲیدٕ ییٚلہِ نہٕ تِمَن فٲیدٕ آسہِ نہٕ میلمُت تِم ما یی ہَن یور تِم چھِ یِوان نِوان فیتَس فام اَنان کٔتِتھ اَصٕل پٲٹھۍ شُکُر تِم کَران اللہ تعالیٰ ہَس کُن شُکُر شُکُر یِم بِہِتھ آز بیکار آز زَنان یِمَن دود اوس أڈجہِ دود ہُہ دود یہِ دود مگر اللہ تعالیٰ بَچٲوِن تَمہِ نِش ڈِپرٛٮ۪شنَس تہِ چھِ بَچان اِنسان پنٛنہِ رۄپیہِ دَہ چھِ زینان زَنان مٔہنیوٗ پانَس چھُس لَگان کوٗتاہ چھُو تۄہہِ باسان کوٗتاہ چھُ فٲیدٕ منٛد یہِ تِمَن زَنانَن خٲطرٕ یِم وٕنکٮ۪ن گَرَس منٛز چھِ یِتھَے کٔنۍ بِہِتھ تِمَن چھُ واریاہ فٲیدٕ اگر تِمَن تَگان چھُ یِیِن کٔرِتھ ٹرٛینِنٛگ ییٚتٮ۪تھ نیٖتَن یہِ ماڈٲرٕن چَرکھٕ تہٕ تِمَن چھُ واریاہ فٲیدٕ اِنشاء اللہ چھُ فٲیدٕے فٲیدٕ یہِ چھُ اَسہِ حضرت فاطمہ زہرا سُنٛد کار اَتھ چھُ فٲیدٕے فٲیدٕ یہِ چھُ اَسہِ توٚبرُک پنٛنہِ خٲطرٕ تُہۍ چھُو باسان کہِ یَتھ پٮ۪ٹھ یِم روزگار پَنُن کَماوان چھِ تۄہہِ چھُو برابٔدی یِوان شُکُر الحمدُاللہ برابٔدی چھَنہٕ آسان کِہیٖنۍ تہٕ مگر شُکرانَس منٛز چھِ أسۍ روزان ہمیشہِ زَنان چھِ روزان شُکرانسٕے منٛز اَتھ چھُنہٕ تیوٗت کیٚنٛہہ تُہۍ ؤنِو اَتھ چھِ آز چھِ 10-15 آنٛچہِ اَتھ چھِ 1.5 رۄپَے اگر اَسہِ اَتھ بیٚیہِ 2-3 رۄپیہِ کھالہن سانہِ خٲطرٕ اوس واریاہ فٲیدٕ منٛد کیٛاہ چھُو تۄہہِ باسان اگر گورمٮ۪نٛٹَس خٲطرٕ تُہۍ گورمٮ۪نٛٹَس کُن تُہۍ رِکوٮ۪سٹ گورمٮ۪نٛٹَس چھَس بہٕ ترمیٖم یَژھان یَتھ کامہِ منٛز گژھِ گژھُن یَتھ گژھِ ہُرٮ۪ر تہٕ پُرٮ۪ر میلُن یَتھ گژھِ واریاہ فٲیدٕ میلُن تِکیٛازِ یہِ چھُ اَسہِ سُہ کار یُس اَسہِ پنٛنہِ حضرت فاطمہ زہرا سلام علیہن چھُ دیُتمُت اَسہِ چھُ توٚبرُک اگر اَسہِ یَتھ رۄپیہِ 10 ہُراوَن سانہِ خٲطرٕ چھُ ساروی کھۄتہٕ کار بٮ۪سٹ یِہوٚے یُس یہِ یوٗنِٹ چھُ تۄہہِ کۭژاہ زَنان چھِ تۄہہِ سۭتۍ مُنسلِک ییٚتہِ اَسہِ چھِ ییٚتہِ 500 زَنان یَس کٲم کَران ماڈٲرٕن چَرکھَس پٮ۪ٹھ چھِ کَران واریاہ 500 زَنانہٕ ییٚتہِ کَرٕ گۄڈٕ ٹرٛینِنٛگ 15 دۄہَن پَتہٕ نیُکھ پھَمبہَن گَرٕ اَدٕ اَنان چھِ شُکُر الحمدُاللہ تِم چھِ یِوان بِچارِ نَمتہٕ پٮ۪ٹھ چھِ یِوان احمد نگرٕ پٮ۪ٹھ چھِ یِوان نٔٹۍ پورِ پٮ۪ٹھ چھِ یِوان حولہٕ پٮ۪ٹھ چھِ یِوان تَمام یِمو تہِ یہِ ایڈ وٕچھ یِمو تہِ ییٚتہِ وٕچھ گۄڈنٮ۪تھٕے چھِ تِمَن زَنانَن فٲیدٕ فِرٛی چھُکھ ییٚتہِ مِلان ماڈٲرٕن چَرکہٕ یُس 5-8 ساسَن چھُ تَمہِ علاوٕ چھُکھ فٲیدٕ پَتہٕ فِرٛی چھُکھ فَمب فَمبَس چھُکھ نہٕ پونٛسہٕ وونٛسہٕ دِنۍ کِہیٖنۍ تَتھ تَمہِ پَتہٕ یہِ تِمَن تَتھ پیٚیہِ تہِ چھُ تِمَن پانَس یُس تۄہہِ یہِ یوٗنِٹ چھُ ییٚتہِ کیٛاہ کٲم چھُو تُہۍ ییٚتہِ کَران حظ ییٚتہِ چھِ أسۍ کَران پَشمیٖنا A to Z سِپرِنٛگ سے لے کے شال تَک جاینَمَس تَک سٹال چھِ بَنان یہِ چھُ بَنان شالٕز چھِ بَنان کَملہٕ چھِ بَنان واریاہ چیٖز چھِ بَنان یَتھ A to Z ہو جاتا یہاں پے کیٛاہ میسیج چھُو تُہۍ یَژھان دِنۍ تِمَن زَنانَن یِم وٕنکٮ۪ن گَرَس منٛز چھِ بِہِتھ یِم نہٕ وٕنکٮ۪ن کانٛہہ کار چھِ کَران تِمَن زَنانَن چھَس بہٕ دِوان یہِ میسیج بیکار روزُن چھُ گۄنہٕے بیکار گژھِ نہٕ روزُن زَنان کِہیٖنۍ زَنان چھَنہٕ گۄڈٕ بیکار روزان کیٚنٛہہ تہٕ البتہ وۄنۍ چھِ تِم سانہِ ماجہِ بیٚنہِ تہِ یِم نہٕ کار کَرُن چھُ یَژھان کِہیٖنۍ اَتھ نَسا یِیِن سا پَنُن پان تھٲیِن سا مصروٗف کارَس منٛز کیٛازِ گژھان بٮ۪مارٮ۪ن منٛز مُبتلا یِیِن اَصٕل پٲٹھۍ کٔرٕن کٲم بہتر چھُکھ بیٚہنہٕ کھۄتہٕ چھُکھ بہتر کامہِ منٛزٕے مصروٗف روزُن مےٚ چھِ ناو یاسمیٖنا بہٕ چھَس روزان حولہٕ مےٚ گٔے یَتھ یِنٛدرَس یَتھ ماڈٲرٕن چَرکھَس پٮ۪ٹھ گٔے مےٚ 2-5 ؤری کٲم کَرٕنۍ